السلام علیکم دوستو، ییٚتٮ۪ن چھِ یِم اُستاد اکھ، یِم وازٕ کٲم کران چھِ، بڑٕ اصل، یِم چھِ پڑھا لکھا جوان۔ تہٕ یِہُنٛد وَنُن چھُ، اَسہِ گٔے 16 ؤری کٲم کران۔ أسۍ زانو یِمن نِش، یِمن کۭژاہ خوشی گژھان یَتھ وازٕ کامہِ منٛز، یَتھ وازٕ کٲم کرنَس منٛز۔ وَن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ ناو سجاد احمد، بہٕ چھُس للہر کاکپوٗر روزان۔ مےٚ ووت یَتھ وازٕ کارَس سۭتۍ تقریٖباً اَمہِ ییٚمۍ 14-15 ؤری کران۔ یہِ چھُ واریاہ اَصٕل کسٕب، رۄپیہِ 10 تہِ چھُ اِنسان یَتھ منٛز زینان، بیٚیہِ چھُ اِنسان کسبَس سۭتۍ سۭتۍ پَکان۔ آوُر روزان بیٚیہِ، اٮ۪نگیج روزان، روزگار۔ یَتھ منٛز ساروی کھۄتہٕ اِنسان بِلا ٹٮ۪نشَن روزان کہِ ماتحتی چھَنہٕ کینٛہہ۔ ماتحتی چھَنہٕ کٲنٛسہِ، پَنُن کار چھُ، پانہٕ چھُ اِنسان کَماوان، پانہٕ چھُ اِنسان رۄپیہِ 10 زینان۔ باقٕے یَتھ منٛز ماز، چاہے خرچہٕ آسہِ، کیٛاہ آسہِ، یہِ چھُ گَرٕ وٲلۍ سُنٛد۔ وازَس چھِ یِمَے بانہٕ آسان، بیٚیہِ مٔہنی ؤہنی، بیٚیہِ کَنہِ، اَتہِ چھُ لاسٹَس حٲصِل زیٖرو۔ کیٛازِ تُہُنٛد شیڈوٗل کیٛاہ اَتھ وازٕ کامہِ منٛز؟ سون شیڈوٗل حظ چھُ وازٕ کامہِ منٛز، اَسہِ چھُ گَرٕ وول آسان صاف کَرُن۔ اچھا، اچھا۔ گَرٕ وول صاف کَرُن۔ آ، یہِ کِتھ کٔنۍ چھِو تُہۍ صاف کَران؟ یہِ حظ چھُ وازٕ ژاو، زانان ٲسۍ زِ عزرٲیِل ژاو گَرَس منٛز۔ یہِ چھُ صاف یِوان پَتہٕ پَتَے کَران کَران۔ زِنہِ پٮ۪ٹھَے چھُ یہِ سٹارٹ کَران تاکہِ سِنِس تام۔ اچھا۔ ییٚلہِ پَتہٕ لاسٹَس ماز باسہِ پَرٕ پیوٚو یا گَرٕ وٲلِس باسیو ژیلہٕ آو، تیٚلہِ چھُ دۄدٕ گاوَن تہِ پَتہٕ خطرٕ آسان۔ تُہۍ چھِوا گَرٕ وٲلِس دَپان، کَم ہسا کَرو؟ گَرٕ وول کیٛاہ وَنان پَتہٕ ییٚلہِ تُہۍ تٔمِس وَنان چھِو کَم کَرو؟ گَرٕ وول تہِ چھُنہ آز آسان خۄد غرضٕے۔ اچھا۔ یِم چھِ وَنان گالہٕ اَسہِ حظ گژھن ترٛامہِ 20۔ اچھا۔ ییٚلہِ حظ وازٕ اوٚتَن چھُ واتان، پَتہٕ چھُ دَپان، وۄنۍ کَروس بیٚیہِ کینٛژھا، وۄنۍ گٔے 50۔ اچھا۔ پَتہٕ ییٚلہِ لاسٹَس ٲنٛڈ موقعہٕ چھُ واتان، یہِ چھُ واتان 500 پٮ۪ٹھ۔ اچھا۔ وازٕ دِژ نہٕ ترٛٹھ پانَس، سُہ کَتہِ اَنہِ؟ اچھا۔ اس لیے چھِ سٲنۍ کٲم تہِ پَتہٕ آسان صفن در صفا کَرُن۔ صفن در صفا۔ اہن حظ، آ۔ اَتہِ چھِ آسان پَتہٕ گَرٕ وٲلۍ، أسۍ چھِ سوٗر تہِ ترٛاوان پَتھ کِہیٖنۍ۔ یہِ تہِ چھِ أسۍ ہَوہَس منٛز وُڈناوان۔ تُہۍ کۭتیاہ نفر یَتھ پارٹی سۭتۍ؟ أسۍ حظ چھِ تقریٖباً ٲٹھ نَو نفر یَتھ پارٹی سۭتۍ۔ ٲٹھ نَو نفر۔ آ۔ تۄہہِ کۭژاہ خوشی اَتھ کامہِ منٛز؟ ہَتہٕ حظ، اَسہِ چھُ کار اِنشاء اللہ الرحمن اَصٕل، أسۍ چھِ رۄپیہِ 10 زینان اَصٕل، أسۍ چھِ محنت کَران پَنٕنۍ اَتھ کیٛاہ۔ تُہۍ چھِوا یہِ کوٗشِش کَران، أسۍ وَنہو گَرٕ وٲلِس بہتر تہٕ بہتر گوٚو کَم کَرُن؟ اہن حظ، أسۍ چھِ کوٗشِش کَران گَرٕ وول گژھِ بَچُن۔ أمِس چھِ یورٕ وَنان، ہے، یہِ حظ کَرو، أمِس چھِ آسان 10 خانٛدار، یہِ چھُنہٕ کُن زوٚن خانٛدار آسان گَرَس منٛز۔ ٹھیٖک۔ خاص کر ییٚتہِ پٮ۪ٹھ زَنان خانٛدٲری مَتے، اَتہِ پٮ۪ٹھ چھُنہٕ أمِس بِچارَس چَلان۔ کِہیٖنۍ۔ سٲنۍ کوٗشِش چھِ آسان گَرٕ وول گژھِ بَچُن، کیٛازِ ییٚلہِ گَرٕ وول بَچہِ، أسۍ تہِ کھٮ۪مہوس کینٛہہ۔ اچھا۔ ییٚلہِ یہِ گۄڈٕنیتھٕے صاف گوٚو، أمِس چھِ پَتہٕ سٲنۍ پونٛسہٕ تہِ گۄبان، پَتہٕ چھُ یہِ اَسہِ تہِ ژَٹناوان بوٗٹھ اورٕ یورٕ کٔرۍ کٔرۍ۔ اَتٮ۪ن کۄس غلطی چھِ گَرٕ وٲلِس گژھان، ییٚمہِ سۭتۍ یہِ صاف گژھان چھُ؟ ییٚمہِ سۭتۍ قرض تہِ کھسان، باقٕے تہِ گژھان۔ گَرٕ وٲلِس چھِ گژھان، أمِس چھِ آسان غلط فہمی ذہنَس منٛز، أمِس چھُ باسان یِہوٚے مَزَے یہِ۔ اچھا۔ أسۍ پَتہٕ چھُ یِہوٚے ٹاسا، ییٚتہِ پَتہٕ چھُنہٕ کینٛہہ۔ أمِس چھُ آسان اَمہِ ساتہٕ مَزٕ، ییٚمہِ ساتہٕ یہِ مہراز آو یا مہراز درٛاو، یوٗت کال کھٮ۪نہٕ وٲلۍ مۄکلوو کھٮ۪تھ، یوٗت کال چھُ آسان أمِس برابر خوشی کہِ اَہَن سا بہٕ چھُس خۄش۔ مگر ییٚلہِ پَتہٕ یہِ صُبحن کیُتھ نوٚو آفتاب چھُ بٕتھِ وٕچھان، ییٚلہِ پَتہٕ اَکہِ سایڈٕ پُج چھِ یِوان، بیٚیہِ سایڈٕ وازٕ یِوان، بیٚیہِ سایڈٕ کۄکَر وٲلۍ، بیٚیہِ سایڈٕ گٔے ژامنہِ وٲلۍ، بیٚیہِ سایڈٕ گوٚو ٹٮ۪نٛٹ وول، پَتہٕ گوٚو نٲیِدٕ پونٛسہٕ تہِ آسان بِچارَس بقایا۔ اچھا۔ یہِ چھُ پَتہٕ دَپان، بَس وۄنۍ کھٮ۪مہٕ ہا بہٕ زَہر، وۄنۍ کَرٕ ہا بہٕ خۄدکٔشی۔ چلو، باقٕے وَسَلام۔ تۄہہِ سۭتۍ کٔر یہِ کَتھ باتھ بَڑٕ سٮ۪ٹھاہ خوشی آیہِ، سٮ۪ٹھاہ مَزٕ آو۔ تہٕ اَمہِ خٲطرٕ شُکریہ۔ رِستہٕ۔ دوستو، اَسہِ أمِس وۄستَس سۭتۍ کَتھ کٔر، بَڑٕ خوشی گٔے۔ واریاہ کَتھ تہِ ؤنۍ أمۍ، یَتھ منٛز گَرٕ وولُے چھُ ذِمہٕ وار آسان پَتہٕ، یُس سُہ زیادٕ وازوان کَران چھُ۔ مگر نہ، یہِ چھُ واریاہ، واریاہ سِمپل۔ اَتھ منٛز گٔے یہِ خوشی کہِ مطلب، یِمو کوٚر نہٕ سُہ زیچھر کہِ یَتھ پَتہٕ سُہ قرض یا باقٕے چھُ کھسان۔ وۄستَن دِژ یِہوٚے میسیج، کانٛہہ یُس تہِ گَرٕ وول آسہِ، سُہ گژھِ کوٗشِش کَرُن سٮ۪ٹھاہ کَم کَرُن، یَتھ تٔمِس زیادٕ قرضہٕ کھسہِ یا گَرٕ وول مُشکِلَن منٛز چھُ گژھان۔ خدا حافظ۔ خدا حافظ۔